السلام علیکم۔ آز بناوو أسۍ پرٛٮ۪تھ کُنہِ گرس منٛز بناوَن واجٮ۪ن سبزی مۄنجہِ ہاکھ۔ تہٕ یہِ چھِ واریاہ سہل بناوٕنۍ تہٕ واریاہ مزٕدار تہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ہاکہٕ مۄنٛجہِ بناونہٕ باپتھ چھِ مےٚ یِم پانٛژھ بجہِ بجہِ مۄنجہِ نِمژٕ تہٕ بیٚیہِ چھُ یہِ ہاکھ، یہِ چھُ اَلہٕ پلہٕ 1 کِلوٗ مےٚ نیُمُت یہِ مۄنجہِ ہاکھ۔ گۄڈٕنٮ۪تھ تُلو أسۍ یِمن مۄنجن دٮ۪ل، أسۍ زٕلہوکھ یِم۔ وٕچھِو سا۔ زٕلِتھ کَرٕ بہٕ وۄنۍ یَتھ ژَکَل۔ ژَکَل کَرٕ بہٕ گول گول۔ أسۍ ہٮ۪کو یَتھ منٛزٕ ٹَکھ تہِ دِتھ، مگر بہٕ کَرٕ یَتھ گول گول ژَکَل۔ زیادٕ موٚٹۍ ژَکَل تہِ کَرو نہٕ أسۍ کینٛہہ تہٕ زیادٕ زٲوِل تہِ کَرہوکھ نہٕ کینٛہہ۔ یِتھَے کٔنۍ کَرو أسۍ سارنٕے مۄنجَن یِم گول گول ژَکَل تہٕ کَرہوکھ أسۍ یِم تیار۔ تہٕ وۄنۍ چھُ اَسہِ ہاکھ، ہاکھ چھَلہون أسۍ آبہٕ سۭتۍ اَصٕل پٲٹھۍ، تِکیٛازِ اگر اَتھ منٛز سٮ۪کھ وٮ۪کھ آسہِ، سۄ نیرِ۔ تہٕ یَپٲرۍ زالو أسۍ وۄنۍ گیس۔ گیسَس پٮ۪ٹھ تھاوٕ بہٕ وۄنۍ یہِ پرٛیشَر کُکَر۔ تہٕ یَتھ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛٮ۪نٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن رِفاینڈ تیٖل کَران استعمال، تُہۍ ہیٚکِو پھل تیٖل تہِ استعمال کٔرِتھ۔ أسۍ ترٛاوو یِم مۄنجہِ وۄنۍ ییٚتھۍ گرم تِلَس منٛز۔ أسۍ دِمو ییٚتہِ اَمہِ ہَچوٗ چونٛچہِ سۭتۍ وۄنۍ پھِرَن پھِرَن تہٕ تَلہوکھ أسۍ یِم۔ أسۍ تَلہوکھ یِم تیوٗت کال، یوٗت کال نہٕ یِم تھوڑا وۄزجہِ ہِشہِ گژھن۔ وٕچھِو حظ، مےٚ چھُ تھوٚومُت گَنٛڈٕ اَکھ کترٲوِتھ نیُک نیُک، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ گَنٛڈٕ ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ یِم نیٖلۍ مرژٕوانٛگَن 10 چھِ مےٚ، اَتھ چھِ مےٚ زیچھرٕ سلایس کٔرمٕتۍ تہٕ یِم ترٛاوٕ بہٕ أتھۍ منٛزٕے تہٕ دِمہٕ بہٕ یَتھ بیٚیہِ پھِرَن پھِرَن، کَرون أسۍ یہِ بیٚیہِ لایٹ فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ترٛےٚ سبٕز ٲلہٕ، بیٚیہِ زٕ رۄنٛگہٕ پھٔلۍ تہٕ بیٚیہِ یِم زٕ دالچیٖن پیٖنٛتۍ تہٕ بیٚیہِ بٕڑٕ ٲلہٕ زٕ۔ مےٚ چھُ بنومُت رۄہنَس یہِ پیسٹ، تہٕ یہِ ترٛاوٕ بہٕ یَتھ 1 چمچہٕ اوٗرۍ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ لیٚدرِ پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ہوٚکھ أدرَک پاوڈر اوٚڑ چمچہٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم مرژٕوانٛگَن پاوڈر 2 چمچہٕ۔ یِم چھِ اَسہِ گرکُلی مرژٕوانٛگَن، یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ وۄنۍ رَلاوکھ أسۍ یِم سٲری مصالہٕ یَتھ، تہٕ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ یِم کَرہوکھ أسۍ لایٹ فرٛاے۔ یَپٲرۍ چھُ مےٚ کَولہِ منٛز اوٚنمُت ژۄکہٕ بول آب، یَتھ منٛز ترٛاوٕ بہٕ یہِ وٲر 1 چمچہٕ، تہٕ یہِ رَلاوکھ بہٕ تہٕ کَرَن بہٕ یَتھ سۭتۍ مِکس۔ تہٕ وۄنۍ ترٛاوہون یہِ وٲر أسۍ ییٚتھۍ سۭتی، یہِ چھُ آپشنل، اگر نہٕ تۄہہِ وٲر آسِوٕ، تُہۍ ہیٚکِو یہِ ایٚوایڈ تہِ کٔرِتھ۔ تہٕ رَلاوٕ بہٕ یہِ ییٚتھۍ سۭتی، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ آب، آب ترٛاوٕ بہٕ یَتھ 1 لیٖٹر۔ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، تِکیٛازِ مۄنٛجہِ چھِ آسان خۄشکٕے خۄشکٕے، مگر بہٕ تھاوٕ یَتھ تھوڑا سا رَس قطرٕ۔ تہٕ رَلاوَن بہٕ یہِ تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ وۄنۍ یَتھ یہِ ہاکھ۔ ہاکھ ترٛاوو أسۍ پَتَے۔ ہاکھ تَلو نہٕ أسۍ کینٛہہ، تِکیٛازِ یہِ روزِ یَتھ منٛز گرٛیٖن گرٛیٖنٕے تہٕ بیٚیہِ چھِ یہِ مَزٕدار تہِ بَنان۔ یہِ ژَمہِ وٕنہِ یہِ ہاکھ۔ تہٕ ہاکھ ژٔمِتھ، تہٕ وۄنۍ ترٛاوو أسۍ لاسٹَس یَتھ أسۍ نوٗن۔ نوٗنَس ترٛاوو أسۍ 2 چمچہٕ یَتھ، تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ وۄنۍ یَتھ ڈَکھَن۔ ڈَکھَن تھٲوِتھ دِمہٕ بہٕ یَتھ وۄنۍ ژور ٹُو پانٛژھ سیٖٹی تہٕ کَرہون أسۍ یہِ تیار۔ ژور ٹُو پانٛژھ سیٖٹی لٔگِتھ کَرہون أسۍ یہِ چیک تہٕ سون مۄنٛجہِ ہاکھ چھِ تیار۔ آہا، وٕچھِو کیُتھ اَصٕل چھُ بَنیومُت یہِ ہاکہٕ مۄنٛجہِ، ماشاء اللہ۔ مےٚ چھِ یہِ کَوٕلۍ بٔڑ تہٕ أتھۍ منٛز کَرہون أسۍ وۄنۍ یہِ ٹرٛانسفر۔ وٕچھِو۔ آہا ہا، مَزٕدار وۄزُل وۄزُل مۄنٛجہِ ہاکھ۔ أسۍ کھٮ۪مو یہِ گرما گرم بَتَس سۭتۍ یا ژۄچہِ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ وۄمید چھِ تۄہہِ آسِوٕ أزیُک سیُن پَسنٛد آمُت، تُہۍ تہِ بَنٲیزیو تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔